لڑکہٕ گژھِ آسُن مُلٲزِم، لڑکن گژھِ آسُن MA تہٕ B.Ed کوٚرمُت، لڑکس گژھِ گٲڑۍ آسٕنۍ کھسوٕنۍ، لڑکہٕ گژھِ آسُن کُرسی پٮ۪ٹھ بیٚہوان، تہٕ اَمہِ پتہٕ کرِ یہِ کوٗر أمِس سۭتۍ نکاح۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ہتہٕ وۄنۍ چھِ 60% یِہوٚے پرابلم۔ کوٗر چھےٚ وَنان گۄڈَے مٔنٛزِم یٲرِس، أمۍ سٕنٛدۍ گَرِکۍ چھِ وَنان مٔنٛزِم یٲرِس، لٔڑکَن کوٗتاہ چھُ کوٚرمُت؟ أمۍ گژھِ آسُن MA B.Ed کوٚرمُت۔ یہِ گژھِ نہٕ آسُن موٚزوٗرۍ کران کینٛہہ۔ یہِ گژھِ کُنہِ کُرسی پٮ۪ٹھ آسُن بِہِتھ، یۄس سانہِ کورِ اَصٕل پٲٹھۍ عیش و عشرتَس منٛز تھایہِ ہا۔ وۄنۍ اَنان یِمَن یورٕ مٔنٛزِم یور یہِ گَرٕ وول، دَپان چھُس، ٹھیٖک چھُ، میٛٲنۍ بَچَن حظ چھُ یوٗت پوٚرمُت، أمۍ چھِ گرٛیجویشَن کٔرمٕژ کَمپٕلیٖٹ، أمۍ چھِ یہِ ایٚگزام کالِفاے کٔرمٕتۍ۔ تہٕ مےٚ ؤنۍ تو، کوٗر کیٛاہ کران؟ دَپان چھُس، کورِ حظ چھُ پوٚرمُت 10تھَس تام، کورِ حظ چھُ پوٚرمُت 9تھَس تام۔ اگر ژٕ ژھانٛڈان چھَکھ، مےٚ گژھِ تھٔدِس پوسٹَس پٮ۪ٹھ خانٛدار آسُن، أمۍ گژھِ آسُن یوٗتاہ پوٚرمُت، أمِس منٛز گژھن یِم یِم کالٹی آسنہِ، یہِ گژھِ آسُن ییٖتیٛاہ پونٛسہٕ زینان، یہِ گژھِ کُرسی پٮ۪ٹھ آسُن بِہِتھ، أمِس گژھِ گٲڑۍ آسٕنۍ کھسوٕنۍ۔ اگر ژےٚ تیُتھُے ضوٚرَتھ، تَمہِ خٲطرٕ چھُنہ ژےٚ پَنُن پان بَناوُن۔ أمِس مٲلِس تہِ چھِنہ آسان قیامت گٔمٕژ، أمِس اولادَس واتناوان واتناوان۔ اَمہِ پَتہٕ کیٛاہ چھُ گژھان؟ اَمہِ پَتہٕ کوٚرُکھ أمِس نِکاح أمِس لٔڑکَس سۭتۍ۔ اَمہِ پَتہٕ اَنہِ ہا ہُہ بِچارٕ رۄپیہِ 10، مٲلِس دی ہا، ماجہِ دی ہا، بیٚنہِ دی ہا۔ دَپان چھِس، نہ، ژٕ کیٛازِ چھُکھ یِمَن دِوان؟ اَسہِ چھُ کیٛاہ یِمَن سۭتۍ؟ یہِ چھُ مکافاتِ عمل۔ یہِ تُہۍ کٔرِو، تہِ چھُو گۄڈٕ ییٚتھی کوٚرمُت۔ کیٛازِ بَناوہَن بہٕ اَتھ پٮ۪ٹھ ویٖڈیو کینٛہہ، مگر مجبوٗر چھِ گژھان اِنسان۔ ہَشہِ نۄشَن ہٕنٛز لَڑٲے، کَتھ نہٕ آسان کِہیٖنۍ، فضوٗل، ییٚمِس ذہنَس منٛز اَکھ دود آسہِ آمُت بَرنہٕ۔ اکثر ییٚمِس کورِ خانٛدرٕ پتہٕ مالنہِ کٮ۪ن سۭتۍ رٲبطہٕ روزِ، تھاوُن چھُ، بہٕ چھُس نہٕ دَپان، فون تہِ کَرُن، گژھُن تہِ چھُ، یُن تہِ چھُ، مگر پتہٕ فون کنسٕے تَل تھاوُن۔ اَجہِ چھےٚ پتہٕ تھاوان پیٹھۍ کِنۍ پتہٕ یہِ تہِ سکارف تہِ ؤلِتھ، تھوٚوُکھ فون کنس تَل، پتہٕ چھُنہٕ أکِس سیکنڈس تہِ فون ژھٮ۪نان کِہیٖنۍ۔ اگر ژےٚ گرٕ کرنٕچ فِکر ٲسی، اگر ژےٚ شُرۍ چھی، ژےٚ چھُے سونٛچُن، بہٕ کِتھ کٔنۍ رَٹَکھ یِم، بہٕ کِتھ کٔنۍ کَرٕ یِمَن پرؤرِش، مےٚ کیٛاہ چھُ کَرُن؟ ژےٚ نَے أکِس سیکنڈَس یی نہٕ فُرصت۔ ژٕ کَرکھٕ پَتہٕ 4-4 گٲنٛٹَن، 10-10 گٲنٛٹَن فون۔ تہٕ یۄس تہِ کوٗر خانٛدرٕ پَتہٕ ییٚمِس زیادٕ رٲبطہٕ چھُ روزان مالنہِ کٮ۪ن سۭتۍ، سۄ چھِ طلاقٕچ ڈگری ضروٗر حٲصِل کران۔ لہذا ہیٚیِو پننٮ۪ن دٮ۪ماغن کٲم، مہٕ کٔرِو پنٕنۍ رِشتہٕ خراب۔ اکثر چھُ ونان، "ہے، مےٚ آیہِ نہٕ ژےٚ سۭتۍ برابری کِہیٖنۍ، ژٕ چھُکھ شِکس لد۔" ژٕ چھَکھ تٔمۍ سٕے ونان، "ژٕ چھُکھ شِکس لد"، یُس صُبحٲے چھُ نیران، شامس چھُ یِوان۔ ژےٚ کتہِ چھے پتہ بازرس منٛز کیٛاہ کیٛاہ چھُ أمِس پٮ۪وان بوزُن؟ بازرس منٛز کۄمن کۄمن مُصیٖبتن، کۄمن کۄمن مُشکِلاتن ہُنٛد سامنہٕ چھُ پٮ۪وان أمِس کرُن۔ أمِس چھُ سُہ تہِ روب کران، ییٚمِس یہِ گرِ تھایہِ نوکر۔ أمِس چھُ پٮ۪وان تٔمۍ سُنٛد تہِ بوزُن۔ کَمہِ موٗجوٗب؟ یہِ تے چھُ خانہٕ مول آسان کٲنٛسہِ ہُنٛد۔ أمۍ سٕنٛدِس مٲلِس ماجہِ تہِ آسان قیامت گٔمٕژ أمِس رَچھان رَچھان۔ یہِ کَمہِ موٗجوٗب چھُ برداشت کران؟ کیٛازِ؟ دَپان، عیال چھُ پوٗرٕ۔ اگر نہٕ زینہٕ، عیالَس لَگہِ فاقہٕ۔ یہِ چھُ دَپان، مےٚ چھِ محنت کَرٕنۍ، میٛانہِ خانٛدارنہِ، میٛانٮ۪ن شُرٮ۪ن، میٛٲنِس مٲلِس ماجہِ گژھِ آرام۔ مگر ہُم کیٛاہ کَران؟ آو یہِ دۄہَس تھٔکِتھ ژھیٚنِتھ، آو یہِ گَرٕ شامَس۔ اَتہِ چھِ وٕچھان یہِ لَڑٲے۔ اَتہِ چھِ ہَشہِ نۄشو مِلومٕژ۔ اَتہِ چھُ نۄشہِ سۄمبرومُت، ہمساے سۄمبرٲومٕتۍ۔ مےٚ چھُ ظُلُم۔ مےٚ چھُنہٕ ہُہ چیٖز میلان کِہیٖنۍ۔ مےٚ چھُنہٕ یہِ چیٖز میلان کِہیٖنۍ۔ أتھۍ گَرَس منٛز أتھۍ 10 بٲژ ییٚلہِ تِم کھٮ۪وان عیش و عشرت سان، ژےٚ کیٛازِ چھِی نہٕ کِہیٖنۍ؟ ژےٚ أکِس کیٛازِ چھُنہٕ کِہیٖنۍ؟ اگر ژٕ خانٛدارَس چھَکھ وَنان، ژٕ چھُکھ شِکَس لد، بہٕ چھَس کَران یِتھ کٔنۍ، کیٛازِ ژٕ چھُکھ نہٕ مےٚ رۄپیہِ 10 دِوان کِہیٖنۍ؟ ژٕ اَنان کَتہِ چھَکھ تیٚلہِ؟ یا چھی ژےٚ بیٚیہِ کانٛہہ دِوان؟ ژٕ اَنان کَتہِ چھَکھ تیٚلہِ؟ اِنسانَس چھِ جِگر دَزان یِمو کَتھو سۭتۍ، کیٛازِ کَم کَم مرحلہٕ چھِ وٕنکیٚس پیش یِوان۔ اکثر کیٛاہ چھُ گژھان پَتہٕ؟ ہَشہِ نۄشَن ہٕنٛز لَڑٲے، خانٛدار تھاوان خانٛدارَس سۭتۍ لَڑٲے، دَپان چھُس، "ژٕ چھُکھ شِکَس لد۔" روٗز یِوان شِکَس لد سٕنٛز خانٛدارِنۍ۔ اگر یہِ خانٛدارَس پنٛنِس بَنایہِ نا بادشاہ، أمِس مہ ٲسۍ نہٕ کِہیٖنۍ، أمِس باسہِ نہ، کَم چھُس زینان، حلالُک چھُس زینان، تٔتھۍ پٮ۪ٹھ چھُس عیال پَکناوان۔ أمِس وَنہِ نا خانٛدارِنۍ، "ژٕ چھُکھ بادشاہ۔" تہٕ گوٚو پانہٕ روٗز یہِ أکِس بادشاہ سٕنٛز خانٛدارِنۍ۔ وۄنۍ چھِ أمِس بِچٲرِس چھِ پامو سۭتۍ گٔرۍ کَران۔ بہٕ کیٛاہ کَرٕ؟ اَکھ چھُ ہُہ بِچارٕ آسان دۄہَس تہِ اوٗرۍ، راتَس تہِ اوٗرۍ، زینان، ہُپٲرۍ اَنان 10، یَپٲرۍ اَنان 10، لاگان عیالَس، پَکناوان خانٛدارِنۍ پانہٕ۔ پَتہٕ یِہوٚے خانٛدارِنۍ وَنُن، "یہِ چھُنہٕ مےٚ کِہیٖنۍ دِوان۔ بہٕ چھَس أکِس أکِس ذرس خٲطرٕ گژھان مجبوٗر۔" وۄنۍ دٔپِو تُہۍ، ژٕ ہسا چھُکھ لٔڑکہٕ سٕنٛدِ طرفہٕ کران کَتھ، نہ۔ 100 منٛز چھُ وٕنکیٚس 80-99% خطا کھسان أکِس کورِ۔ بہٕ چھُس نہٕ وَنان سارے چھِ ہِشی، سارے ہَشہِ چھِ خراب یا سارے نۄشہِ چھِ خراب، نہ۔ اَجہِ ہَشہِ چھِ تِم تہِ، تَتہِ چھُنہٕ سَمجھٕے یِوان، یہِ چھا موج أمِس کِنہٕ ہَش۔ اَجہِ نۄشہِ چھِ تِم تہِ، سَمجھٕے چھُنہٕ یِوان، یہِ چھا نۄش کِنہٕ یہِ چھِ أمِس پَنٕنۍ کوٗر۔ ساروی کھۄتہٕ میٹر چھُ کران۔